بچو، أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد سبق پران کانٛبل۔ آز پرو أسۍ اَتھ بیٚیہِ ہن أڑ ہن، أڑ ہن چھِ اَسہِ اوترٕ پٔرمٕژ۔ سُہ ماسٹر جی چھُ وَنان زِ ژٮ۪تَس گژھِ تھاوُن زِ صفٲیی، پاکیٖزگی تہٕ شوژر چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ وۄنۍ گوٚو، اَمہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمِکۍ اِنجَکشَن کرناوٕنۍ۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھے یِم اِنجَکشَن کرناوٕنۍ۔ گۄڈٕنیُک اِنجَکشَن چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ۔ دوٚیِم گژھِ 2 رٮ۪تَن منٛز یُن دِنہٕ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تَن ہٕنٛزِ وٲنٛسہِ منٛز دِنہٕ یُن۔ یِم اِنجَکشَن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ بٮ۪مارَس پَزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ ڈاکٹر صٲبَس نِش گٔژھِتھ مشورٕ کَرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔ مکھن لال چھُ ماسٹر جیَس پرٛژھان، اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران، اَتھ چھِ وَنان ہیپاٹایٹس سی، بلکہِ اَمہِ بٮ۪مارِ ہٕنٛدِس ژوٗرمِس درجس چھِ ہیپاٹایٹس ڈی وَنان تہٕ پوٗنٛژمِس درجس ہیپاٹایٹس ای۔ سارے بٮ۪مارِ چھِ لاگہٕ دار، یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ یِمن بٮ۪مارٮ۪ن روٚٹ کرنہٕ خٲطرٕ چھُنہٕ وۄنۍ کانٛہہ اِنجَکشَن درٛامُت۔ جاوید احمد، ماسٹر جی، ییٚلہِ نہٕ وُنہِ کانٛہہ اِنجَکشَن یِمن بٮ۪مارٮ۪ن ہٕنٛدِ علاج خٲطرٕ بنیومتُے چھُ، تیٚلہِ کیٛاہ زَن کرو أسۍ؟ وُچھ سا گوٚبریا، تُہۍ کٔرِو احتیاط، گرٕ تھٲیِو صاف، اوٚنٛد پوٚک تھٲیِو صاف۔ ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش، ڈاکٹر صٲبَس نِش ٲسِو مشورٕ کران، ورزش ٲسِو کران، رٕتۍ اخلاق ٲسِو ورتاوان، کانٛبلہِ بٮ۪مارِ سُنٛد ژھیوٚٹ مہٕ کھیٚیِو، نَم ٲسِو کاسان۔ وۄنۍ گوٚو، بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھَنہٕ یہِ بٮ۪مٲرۍ لاران کینٛہہ۔ وٕچھِو سا بچو، پتہٕ چھِ اَمہِ پتہٕ لفظ معنی۔ زُو اور جہاں اور۔ ییٚلہِ صحت ٹھیٖک آسہِ، تیٚلہِ چھُ سورُے دُنیا تہِ رُت باسان۔ جہاں گوٚو دُنیا۔ تشخیٖص، کُنہِ بٮ۪مارِ مُتعلِق وٕچھُن زِ کُس بٮ۪مٲرۍ چھِ۔ مۄلُد گوٚو مَلدار، علامٕژ گٔے نِشان، لیبارٹری گٔے تجرُبہٕ کرنٕچ جاے۔ وٕچھِو سا بچو، اَمہِ پتہٕ چھِ اَسہِ اَمچہِ خٲلی جاے۔ خٲلی جایہِ چھُ اورَے اَسہِ لفظ دِتھ۔ وَتھ، خبر کۭژاہ، خبر کۭتیٛاہ، واو ووٚتھ، کُلۍ پھُٹن، پٮ۪ن ؤسۍ، سٔہلاب کھوٚت، گژھن روٹہٕ۔ دَپان، خۄدا رٔچھِن اگر کانٛبل پھٔہلیٛاے، خبر کۭتیٛاہ لوٗکھ مَرن۔ خۄدا رٔچھِن اگر سٔہلاب کھوٚت، خبر کۭتیٛاہ شُرۍ پھٹن۔ خۄدا رٔچھِن اگر بُنیُل گوٚو، خبر کۭتیٛاہ مکان پٮ۪ن ؤسۍ۔ خۄدا رٔچھِن اگر واو ووٚتھ، واو گوٚو تیز ہوا، خبر کۭتیٛاہ کُلۍ پھُٹن۔ خۄدا رٔچھِن اگر وَتھ بنٛد گٔے، خبر کۭژاہ سوارِ، سوارِ گٔے لوٗکھ، یِم اورٕ یورٕ آسہِ گژھُن، تِم گژھن روٹہٕ، روٹہٕ گژھُن گوٚو بنٛد گژھن أکسٕے جایہِ، تِم ہٮ۪کن نہٕ اورٕ یورٕ نیٖرِتھ کِہیٖنۍ تہِ اگر وَتھ بنٛد گٔے۔ تہٕ بچو، پگاہ چھِ اَسہِ اَتھ بیٚیہِ سوال کَرٕنۍ، بیٚیہِ چھِ خٲلی جاے کَرٕنۍ، تِم کَرو أسۍ اِنشاءاللہ۔